کٔمۍ نٮ۪ژنوو؟ أکۍ جناب علی زَنہِ۔ أمۍ رُکوو یہِ کَمہِ نِش؟ وۄنۍ چھُنہٕ ابن ملجمس حرکتٕے گژھان۔ وۄنۍ چھُ ابن ملجم کیٛاہ، اوٚتَن تام اوس یہِ ولایتہٕ خٲطرٕ زُو دِنہٕ خٲطرٕ تیار۔ قُتامن کوٚر یوٗتاہ تیار، وۄنۍ چھُ یہِ ولایتسٕے سر ژٹنہٕ خٲطرٕ تیار۔ أزِچ قُتامہ چھےٚ پَے کۄس گٔے؟ جوان، زِ أزِچ قُتامہ کۄس چھےٚ؟ مطلب، بہٕ وَنہٕ کۄس چھےٚ أزِچ قُتامہ۔ أزِچ قُتامہ گوٚو یہِ سوشل میٖڈیا۔ یہِ گٔے أزِچ قُتامہ۔ ژٕ روٚٹمُت چھُکھ۔ یہِ ژےٚ یُس یوٗتاہ سنگیٖن بنوونکھ، یوٗتاہ سنگیٖن بنوونکھ، ژےٚ چھُنہٕ یِوان گرِ تہِ دِوان یہِ نٮ۪بر نیرنہٕ، عزم پھُٹمُت۔ نرِ زنٛگہٕ، فِکر، شعوٗر، روح، کَن، أچھ، ختم۔ ژےٚ ما چھِ اَکٕے قُتامہ ترٛاوان؟ ژےٚ چھِ دۄہَس منٛز سوشل میٖڈیاہَس پٮ۪ٹھ لَچھِ وٲدی قُتامہٕ ہاوان۔